وعلى الطيبين الطاهرين المعصومين المظلومين، سيما بقية الله في الأرضين، روحي وجسمي لتراب أقدامهم بالفداء. اللهم اجعلنا من أنصاره وأعوانه. بسم الله الرحمن الرحيم. قال أمير المؤمنين علي بن أبي طالب، وصي رسول رب العالمين: إنما هو عيد لمن قبل الله صيامه وشكر قيامه، وكل يوم لا يعصى الله فيه فهو عيد. السلام عليكم ورحمة الله وبركاته. تۄہہِ سارنٕے مومنیٖنن و مومناتن خدمتس منٛز عرض تبریک، عید مبارک۔ بہرحال، کینٛہہ کلمات کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض، تاکہ تۄہہِ تہِ چھُو پننٮ۪ن کامہِ گژھُن تہٕ مےٚ تہِ چھُ واتُن بیٚکِس جایہِ۔ تہٕ کینٛہہ تبرکن کرٕ بہٕ کینٛہہ نُکات بیان، یِم سانہِ خٲطرٕ باعث نجات تہٕ باعث فخر آسن، انشاءاللہ الرحمن، تاکہ خدا صٲب کرِ سٲنۍ اعمال، سانہِ نماز، سانہِ روزٕ قبول۔ آز چھِ عیٖدِ قربان، عیٖدِ قربان۔ پٔتمہِ لٹہِ تہِ عرض کوٚرُم کہِ مولائے کائنات امیر المومنین علی ابن ابی طالب سُنٛد حدیث پاک چھُ، کہِ ہر سُہ انسان ییٚمہِ دۄہ نہٕ معصیت الہی کرِ، یہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ عیٖد۔ مگر وۄنۍ چھُ دعاوَن منٛز آمُت، بحق هذا اليوم الذي جعلته للمسلمين عيدا، یعنی یہِ دۄہ۔ اور یِم چھِ مخصوٗص زٕ دۄہ تِم، چاہے انسان مسلمانن منٛز، چاہے صغیر چھِ، چاہے کبیر چھِ، چاہے زن چھِ، چاہے مرد چھِ، اتھ دۄہس چھِ سٲری ونان روزِ عیٖد۔ مگر امیر المومنین چھِ ونان، أکِس انسان سٕنٛدِ خٲطرٕ چھُ سُہ دۄہ عیٖد، ییٚمہِ دۄہ نہٕ سُہ معصیت الہی کرِ کِہیٖنۍ۔ بہرحال، کینٛہہ اشارات کرٕ بہٕ بیان کہِ ییٚمہِ ساتہٕ أسۍ عیٖد چھِ وٕچھان، عیٖد کَمہِ کَمہِ دۄہ چھِ؟ ییٚلہِ ماہِ مبارک رمضان مۄکلان چھِ، پتہٕ چھِ عیٖد۔ حاجن حج چھُ مۄکلان، یِمن چھِ عیٖد۔ خدا صٲب چھِ ونان، اے انسان، مےٚ دِژ چانہِ خٲطرٕ عیٖد قرار سُہ دۄہ، ییٚمہِ دۄہ ژٕ فریضہٕ، سُہ کٲم یۄس ژےٚ مےٚ ذِمہٕ چھے تھٲومٕژ، یۄس لِمٹس منٛز چھِ تہٕ مخصوٗص دۄہن منٛز انجام چھِ دِنۍ۔ ییٚمہِ ساتہٕ ژٕ یہِ انجام دِکھ، اَمہِ پتہٕ چھُسے بہٕ ژےٚ دِوان عیٖد قرار۔ عیٖد معنی خوشی مناوٕنۍ، عیٖد معنی تقرب الہی حٲصِل کرُن، عیٖد معنی اطاعت خدا حٲصِل کرُن، عیٖد معنی سر تسلیم گژھُن خدایس برونٛہہ کنہِ۔ نہ کہِ عیٖد ہُنٛد معنی چھُ انسان گژھِ معصیتس منٛز شکار۔ اَمے عیٖد دۄہ گژھِ زار گِنٛدنہِ، اَمے عیٖد دۄہ کرِ ڈرٛیٖم الیون چلایہِ، باقٕے چیٖز چلایہِ۔ نہ، عیٖد ہُنٛد معنی چھُ کہِ انسان کرِ تقرب الہی حٲصِل۔ یُس اشارٕ آمُت چھُ کہِ عیٖد قربانس مُتعلق، عیٖد قربانُک معنی چھُ کہِ انسان کرِ معنوی رُشد، معنوی رُشد کرِ حٲصِل یتھ دۄہس پٮ۪ٹھ۔ کِتھ پٲٹھۍ؟ ایثار سۭتۍ، ایثار قربٲنی سۭتۍ، تاکہِ ییٚمہِ سۭتۍ یہِ سمجھِ، یُس مےٚ جان و مال خدایَن دیُتمُت چھُ، یہِ کرٕ بہٕ خدایہِ سٕنٛدِ وتہِ منٛز قربان۔ اور یہِ گژھِ انسان زانُن، یُس مےٚ اللہ تعالیٰ ہن جان چھُ دیُتمُت، مال چھُم دیُتمُت، دولت چھُم دیُتمُت، بہٕ چھُس اتھ اکھ امانت دار۔ یِتھ پٲٹھۍ انسانس کانٛہہ انسان، کانٛہہ شخص امانت چھِ دِوان، پتہٕ چھُس وقتہٕ وِزِ دپان، "وَلہٕ مےٚ دِ امانت واپس۔" یِتھے پٲٹھۍ چھِ اللہ تعالیٰ ہن أکِس انسانس زندگی دِژمٕژ، حیات دیُتمُت، مال دیُتمُت، دولت دیُتمُت، تندرستی دِژمٕژ۔ اور اکھ وقت چھُ واتان، پتہٕ چھُس یہِ واپس نِوان، یعنی چھُس انتقال دِوان ییٚمہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ۔ اَوَے چھُ آمُت، اگر ژٕ تقرب الہی چھُکھ یژھان کرُن، پننیو اولادو ذٔریعہٕ کر امکانات یِم خۄدا صٲبن دِتنَے، یِم کر خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ۔ اگر مال چھُنَے دیُتمُت، یہِ کر خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ۔ اور آز چھِ بہتریٖن دۄہ کہِ اِنسان کرِ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ یہِ مال، یعنی عیٖدِ قربان چھُ، قربٲنی کرِ، تاکہِ رضایت الہی گژھٮ۪س حٲصِل، تقرب الہی گژھٮ۪س حٲصِل، خوشنودی خدایی گژھٮ۪س حٲصِل۔ تِکیازِ اِنسان چھُ یژھان مےٚ گژھِ سُہ روزُن خۄش، ییٚمہِ سٕنٛدِ سۭتۍ میون دِل خۄش چھُ روزان۔ مثلاً، کٲنٛسہِ چھُ آسان مول، یہِ چھُ دَپان، "مےٚ گوٚژھ نہٕ مول زانٛہہ تہِ ناراض گژھُن، مےٚ گژھِ روزُن مول خۄش، کیٛازِ یہِ چھُ میٛانہِ خٲطرٕ دُعا کران۔ موج گژھٮ۪م خۄش روزٕنۍ، یہِ چھِ میٛانہِ خٲطرٕ دُعا کران۔" یِتھَے پٲٹھۍ وَنان، اگر ژٕ یژھان چھُکھ خۄدا صٲب خۄش وٕچھُن، ژٕ چھُکھ یژھان کہِ خۄدا صٲب گژھٮ۪م خۄش روزُن، یُتھُے عیٖد ٲسی واتان، عیٖذ دۄہ کیٛاہ ٲسۍ کران؟ رضایت الہی ٲسۍ حٲصِل کران۔ سوال کہِ رضایت الہی کتھ منٛز چھِ تھٲومٕژ خۄدایَن؟ کتھ چیٖزس منٛز چھِ تھٲومٕژ رضایت الہی؟ یتیٖمن، مسکیٖنن، فقیٖرن یتھ عیٖذ دۄہ پٮ۪ٹھ کیٛاہ؟ اتھٕ روٚٹ کرُن۔ پننٮ۪ن تِمن رشتہٕ دارن نِش گژھُن، یِمن نِش ناراضگی آسہِ۔ تِم اولاد مٲلِس نِش گژھن سلام کرنہِ، مٲلِس کرِ سلام، مٲلِس نِش گژھِ دُعا کرِ تتٮ۪ن حٲصِل۔ اوے چھُ آمُت کہِ یۄس ہسا یہِ عیٖدِ قربان چھِ، اتھ چھِ کینٛہہ راز اللہ تعالیٰ ہن تھٲومٕتۍ۔ اتھ قربٲنی منٛز چھِ راز اللہ تعالیٰ ہن تھٲومٕتۍ۔ یوٚت نہٕ تۄہہِ راے گژھِ، أسۍ چھِ یِہوٚے جانورا انان، ژٹان چھُس گردن تہٕ بس، نہ، نہ، اتھ منٛز چھُ اللہ تعالیٰ ہن راز تھوٚومُت۔ یِتھ پٲٹھۍ خۄدا صٲب چھِ ونان، "انا اعطیناک الکوثر"، اتھ کوثرس منٛز چھِ مےٚ راز تھوٚومُت۔ یہِ راز کیٛاہ چھِ؟ أڑۍ چھِ ونان حضرت زہرا چھِ، أڑۍ چھِ ونان نہ اولاد زہرا چھِ، سٲری چھِ اتھ الگ الگ تفسیٖر کران۔ مگر خۄدا صٲب چھِ ونان رسول صلی اللہ علیہ وآلہ وسلمس، "ژےٚ کوٚرُے مےٚ خیر کثیر عطا۔" خیر کثیر کیٛاہ چھِ؟ یہِ چھِ راز۔ خۄدا صٲب ونان، "کنت کنزا مخفیا"، بہٕ اوسُس چھُپا ہوا راز۔ اور ییٚمہِ ساتہٕ مےٚ مخلوق خلق کوٚر، یِم کرن میٲنۍ عبادت، یِم کرن میٲنۍ اطاعت، یِم کرن میون تقرب حٲصِل، تاکہِ یِمن گژھِ پہچان، شناخت تہٕ معرفت خدا حٲصِل۔ اور ساروٕے کھۄتہٕ بہتریٖن دۄہ چھِ یِہوٚے عیٖدِ قربان۔ قربٲنی ہُنٛد معنی چھُ کہِ اِنسان کرِ تقرب الہی و تقوی حٲصِل۔ عیٖدِ قربانُک معنی چھُ ایثار تہٕ تسلیٖم گژھُن، ہوائے نفس پنُن مارُن، ذبح کرُن، تِتھے پٲٹھۍ یِتھ پٲٹھۍ أسۍ جانور ذبح چھِ کران، پنٕنۍ نفس امار، پنُن حسد، کینہٕ، بغض، تکبر، یِم خواہشات نفس، یِمن سارنٕے آز یتھ عیٖد پٮ۪ٹھ خوش کرُن، شُکرِ خدا انجام دیُن، یِہوٚے نماز پرٕنۍ، یِہوٚے ذِکِر کرٕنۍ، شُکرِ خدا انجام دیُن۔ امہِ پتہٕ شعائر الہی، یِتھ پٲٹھۍ شعائر الہی دُنیاہس منٛز تھٲومٕتۍ چھِ خدا صٲبن۔ خدا صٲب چھِ ونان، "سیروا فی الارض"، پھیٖرِو دُنیاہس منٛز، تاکہِ تُہۍ وٕچھِو، "کیف عاقبۃ المکذبین"، تِمن انسانن ہٕنٛدِ خٲطرٕ کُس عذاب گوٚو نٲزِل، یِمو آیات الہی جُٹلایہِ، یِمو خدا نعوذ باللہ جُٹلو، تِم وٕچھِو تُہۍ چھِو تِم چیٖز۔ مثال حضرت لوٗط سُنٛد قوم، یِم خدا صٲبس ٲسۍ، یِم پیغمبرس ٲسۍ ٹھٹھٕ کران، مذاق کران، کتہِ چھی عذاب، کیٛازِ چھی نہٕ عذاب یِوان؟ مگر ییٚلہِ تِمن عذاب آو، کٲنٛسہِ تہِ دیُت نہٕ تِمن نجات۔ دپان، یِہوٚے شعائر الہی چھِ أسۍ زِندٕ تھاوان اَمہِ سۭتۍ۔ شعائر الہی کیٛاہ چھِ؟ یعنی قربٲنی کرُن۔ اَمہِ پتہٕ یِم سُنت ابراہیمس پٮ۪ٹھ عمل کرٕنۍ۔ اور ساروٕے کھۄتہٕ بوٚڑ چیٖز، انسانس چھِ طمع آسان کہِ مےٚ گژھِ خۄدا صٲب بخشُن گۄناہ، مےٚ چھُ گۄناہ کٔرمٕتۍ، مےٚ چھُ خطا گوٚمُت، مےٚ گوٚژھ خۄدا صٲب بخشُن۔ دپان چھُ، ژٕ کر قربٲنی، قربٲنی سۭتۍ چھی اللہ تعالیٰ بخشان۔ کہِ یۄس قربٲنی، ییٚلہِ انسان یِہوٚے قربٲنی کران چھُ، یۄس اسلام سیرتن منٛز نہٕ کہِ یۄس قبل از اسلام تہِ ٲس یہِ قربٲنی، یۄس وٕنکیٚنس أسۍ وٕچھان چھِ، أسۍ چھِ کُنہِ ساتہٕ لۄکٕٹ کانٛہہ قربٲنی کران، مثال کۄکُر ماران گرس منٛزٕے، یا بٔڑ قربٲنی چھِ کران کُنہِ ساتہٕ داند یا کانٛہہ چیٖز چھِ ماران۔ وٕنکیٚنس یۄس یہِ قربٲنی چھِ، یۄس یوٗتاہ توانا آسہِ، یہِ گژھِ قربٲنی کرُن، تِکیازِ یہِ قربٲنی چھِ اکھ سُہ چیٖز یُس شعائر الہیو منٛز چھِ۔ یِتھ پٲٹھۍ شعائر الہیو، شعائر اللہ منٛز چھِ امام حسین سٕنٛز عزادٲری کرٕنۍ سُنت چھِ اور تاکید چھِ آمُت کرنہٕ کہِ کینٛہہ یِم سٲری وٲجِب چیٖز تھٲے اَمی سُنت الہیَن زِندٕ، اَمی امام حسین علیہ السلام۔ توے چھُ آمُت تاکید، روزِ عیٖد ٲسی زیارت امام حسین پٔرۍزِ، روزِ عرفہ ٲسی زیارت امام حسین پٔرزِ، اور ییٚمہِ ساتہٕ شب قدر ٲسی تَمہِ ساتہٕ تہِ پٔرزِ، ییٚمہِ ساتہٕ تہِ کانٛہہ مناسبت تَمہِ ساتہٕ پٔرزِ زیارت امام حسین۔ کیازِ؟ تاکہ ژےٚ روزی وِزِ وِزِ یاد۔ اگر ژٕ آز زیارت امام حسین چھُکھ پران، اگر ژٕ آز عید نماز چھُکھ پران، اگر ژٕ آز حج چھُکھ کران، اگر ژٕ یِم شعائر اللہ انجام چھُکھ دِوان، یہِ چھُ امی امام حسین علیہ السلامن زِندٕ تھوٚومُت۔ اگر ژٕ شب قدر کران چھُکھ، یہِ چھُ امی امام حسینن زِندٕ تھوٚومُت۔ یُتھ نہٕ ژٕ حسین مٔشراوہا نہٕ، ہورٕ روزکھ پران، جمعہ تہِ روزکھ پران، جماعت تہِ روزکھ پران، خمس تہِ روزکھ دِوان، حج تہِ روزکھ کران، سٲری چیٖز۔ مگر یِم انسانن، یِم شخصیتن یہِ زِندٕ تھٲو، یِم چیٖز ژٕ مٔشراوہن۔ توے چھُ آمُت تاکید کہِ اَمہِ دۄہ گژھِ زیارت پرٕنۍ۔ بس خدا صٲب ونان کہِ ییٚمہِ ساتہٕ حکمِ خدا تکمیل چھُ واتان، تَمہِ پتہٕ چھُس بہٕ دِوان مسلمانن ہٕنٛدِ خٲطرٕ عید قرار۔ ییٚمہِ ساتہٕ تکمیل چھُ ماہ مبارک رمضان گژھان اور عید چھِ یِوان، ییٚمہِ ساتہٕ حاجن ہُنٛد حج تمام چھُ گژھان، عید چھِ واتان۔ اور ساروٕے کھۄتہٕ بوٚڑ، ییٚمہِ ساتہٕ دیٖن تکمیل چھُ گژھان، تَمہِ ساتہٕ چھِ اعلانِ ولایت امیر المومنین گژھان۔ یتھ عید پٮ۪ٹھ گژھن پنٕنۍ اموات یاد کرٕنۍ، پنٕنۍ اسلاف یاد کرٕنۍ، پننٮ۪ن امواتن ہٕنٛدِ طرفہٕ قربٲنی کرٕنۍ، پننٮ۪ن امواتن ہٕنٛدِ طرفہٕ صدقات خیرات دیُن، پننٮ۪ن امواتن ہٕنٛدِ طرفہٕ نیکی کرٕنۍ، تاکہ تِم تہِ چھِ آسان پراران کہِ سٲنۍ یِم باقٕے روٗدمٕتۍ چھِ باقیات الصالحات، یِم کرن سانہِ خٲطرٕ کینٛہہ صدقات و خیرات۔ دس بہٕ دعا گژھو خدا صٲبس کُن۔ پروردگارا، قسم چھِ محمد و آل محمد عظمتُک تہٕ جلالُک۔ پروردگارا، سٲنۍ مشکلات کر آسان، سٲنۍ پریشٲنی کر دوٗر، سٲنۍ حاجات کر روا۔ پروردگارا، سٲنۍ عبادت کر بے ریا قبول۔ پروردگارا، سٲنۍ اطاعت بندگی کر پننہِ بارگاہہِ منٛز بے ریا قبول۔ بسم الله الرحمن الرحيم. والعصر، إن الإنسان لفي خسر، إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. بارئ الخلائق أجمعين، الصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا وطبيب قلوبنا، جد الحسن والحسين أبي القاسم محمد. وصل على أمير المؤمنين علي بن أبي طالب. وصل على فاطمة الزهراء سيدة نساء العالمين. وصل على الحسن والحسين سيد الشباب أهل الجنة. وصل على علي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد والحسن بن علي والحجة القائم المنتظر المهدي. اللهم صل على محمد وآل محمد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم صل على محمد. أوصيكم عباد الله ونفسي بتقوى الله. نماز گزاران عزیز، تۄہہِ عبادت خدایس کُن دعوت دِوان۔ امہِ پتہٕ اول پننِس نفسس، پننِس پانس تقوی الہی سفٲرِش کران، امہِ پتہٕ تۄہہِ سارنٕے تقوی الہیس کُن دعوت دِوان۔ یُس انسانس زادِ راہ تمہِ ساتہٕ چھِ، ییٚمہِ ساتہٕ انسان تنہا تھاونہٕ چھِ یِوان۔ بہرحال، از چھِ یوم عید، اکھ مخصوص دۄہ، یُس قربٲنی لحاظ، خوشی لحاظ، اور اطاعت و بندگی لحاظ از مخصوص دۄہ چھِ۔ امیر المومنین علی ابن ابی طالب فرماوان اتھ قربانی متعلق، فضیلت قربانی، دپان، اگر ہسا أکِس انسانس امہِ قربانی ہٕنٛز فضیلت آسہِ پتہ، امِچ اہمیت آسہِ پتہ، امِچ ثواب آسن پتہ، امِچ برتری آسہِ پتہ، امِچ بلندی آسہِ پتہ، اگر أمِس انسانس قرض پیٚیہِ کرُن، قرض کرِ مگر قربانی کرِ۔ اگر أمِس امِچ اہمیت آسہِ پتہ کہ اتھ کۭژاہ اہمیت چھِ خداے سٕنٛزِ بارگاہہِ منٛز۔ فرماوان امام صادق علیہ السلام کہ امہِ قربانی ہُنٛد اکھ فلسفہ چھُ کہ یہِ ییٚمہِ ساتہٕ یہِ انسان قربانی کرن وول قربانی کران چھِ، أمِس جانور سُنٛد گۄڈٕنیُک خوٗنُک قطرٕ ییٚمہِ ساتہٕ زٔمیٖنہِ پٮ۪ٹھ پٮ۪وان چھِ، أمِس قربٲنی کرن وٲلۍ سٕنٛدۍ سٲری گۄناہ چھِ اللہ تعالیٰ معاف کران۔ صلوات پٔرِو۔ ام سلمہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتس منٛز یِوان، یا رسول صلی اللہ علیہ وآلہ وسلم، بہٕ تہِ حض چھَس یژھان قربٲنی کرُن۔ خواتین بوزن، یِمن طاقت چھِ، یِم 2-2، 3-3 لچھن پگاہ ڈِمانڈ چھِ کران خاندارس، سۄن اَن سا، یِم تہِ بوزن یہِ کتھ۔ یِم کورِ پگاہ مٲلِس ڈِمانڈ چھِ کران، بابا وَل سا ییٖژاہ رۄپیہِ گژھنَے آسٕنۍ، بینک گژھِ آسُن، سۄن گژھِ آسُن۔ یہِ چھُس نہٕ بہٕ ییٚتی یوتن ونان کینٛہہ، تِکیازِ یہِ سٲنۍ میسیج چھِ پتہٕ باقین جاین تہِ واتان۔ اگرچہِ ییٚتہِ چھِ کورِ آسان نہٕ یہِ کران ڈِمانڈ، مگر واریاہن جاین چھِ تِم کورِ توٚتامَتھ چھَنہٕ خاندر کران، یوٚتامَتھ نہٕ پننِس مٲلِس یِم چیٖز تٔمِس خواہشات آسن۔ ہمسایہِ کورِ نِش آسن بوزمٕژ، فلٲنۍ جایہِ ژےٚ اوٚنُے یوٗتاہ، ژےٚ اوٚنُے یوٗتاہ، وۄنۍ چھُے ژےٚ خاندر، تَمہِ ساتہٕ اوسُے اکھ رٮ۪واج، وٕنکٮ۪ن چھُے اکھ رٮ۪واج، تَمہِ ساتہٕ ٲسی 2 پونڈ اَنان، وٕنکٮ۪ن چھِ 2 درجن پونڈ اَنٕنۍ، تَمہِ ساتہٕ ٲسی سۄنہٕ وَس اَنان، وٕنکٮ۪ن چھِ سۄنہٕ، کیٛاہ چھِ تَتھ وَنان، سیٹ اَنُن، زٕ کٔرۍ گژھنَے آسٕنۍ، پَتہٕ گژھنَے دوٗر آسٕنۍ، تِم گژھنَے دَجہِ نٮ۪برٕے آسٕنۍ، کٔرۍ گژھنَے آسٕنۍ، ہار گژھن پیٚٹھۍ کِنۍ آسٕنۍ، یِم چھِ ہاوٕنۍ۔ یِمَن کورٮ۪ن خٲطرٕ وَنہٕ بہٕ اَکھ یہِ نُکتہٕ۔ اُمہِ سلمہ گژھان ٹٲٹھِس نبیَس نِش، دَپان چھُس، یا رسول صلی اللہ علیہ وآلہ وسلم، مےٚ چھَنہٕ پونٛسہٕ کینٛہہ تہِ نہٕ، بہٕ کَرٕ ہا قۄربٲنی۔ اَمہِ پَتہٕ چھُس فرماوان ٹوٹھ نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، اے اُمہِ سلمہ، اے اُمہِ سلمہ، قرض کر، قرض کر، قرض، قرض۔ مےٚ ما ووٚن خواتین لاگن یورٕ گٔژھِتھ خاندارس چھُ باسان دِ سا قرض، کٲشِر پٲٹھۍ پننُے رَٹھ، پتہٕ گژھِ نہٕ پانسٕے مت۔ نہ، یُس أمِس پنُن چھُ، پننیو پونٛسو منٛز کٔرۍتن تھوڑا، کٔرۍتن قربٲنی، ٹھیٖک؟ دپان، اُمہِ سلمہ چھِ ونان ٹوٹھ نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، اے اُمہِ سلمہ، قرض کر، خدا صٲب چھی وعدٕ کران، یہِ قرض وسی نکھٕ۔ تِکیازِ اتھ قربٲنی چھِ یوٗتاہ بجر، چٲنۍ گۄناہ گژھن معاف اور خدا چھی وعدٕ کران، یہِ قرض واسہِ نکھٕ۔ قرض کر، مگر قربٲنی مہ مٔشراو، قربٲنی کر۔ پس عزیزان گرامی، اگر کانٛہہ تمناہس منٛز کم آسہِ، مگر یوٗتاہ أمِس تمنا آسہِ، یہِ ہیٚکہِ قربٲنی کٔرِتھ۔ کٲنٛسہِ چھِ تمنا آسان، یہِ چھُ ژور قربٲنی تہِ کران، شےٚ قربٲنی تہِ کران، 10 قربٲنی تہِ کران۔ کٲنٛسہِ چھِ تمنا، یہِ چھُ اکھ قربٲنی کران۔ وۄنۍ چھَنہٕ تمنا کٲنٛسہِ، 5-10 نفر گژھن اِکوَٹہٕ جمع، یِم کڑن تھوڑا تھوڑا ایماوُنٛٹ، 10 نفر کرن اِکوَٹہٕ، کرن قربٲنی جمع، 10 نفر، 20 نفر، 25 نفر، ییٖتیٛاہ سَمن تیٖتیٛاہ، یعنی اشتراک قربٲنی۔ اتھ منٛز چھَنہٕ نہٕ زیادٕ ریا گژھان، نہٕ زیادٕ تھٮ۪کنُے گژھان ہمسایس ومسایس، بلکہِ اتھ منٛز چھِ گژھان یہِ بلا تشبیہ، کٕہٕنۍ تہِ چیٖز چھَنہٕ اتھ منٛز شریک گژھان۔ تہٕ اور اللہ تعالیٰ سٕنٛدِ راہ منٛز چھِ یہِ قبوٗل گژھان۔ یَس یوٗتاہ تمنا آسہِ وٕنکیٚنَس تہِ چھِ، مثال، اگر نہٕ تۄہہِ بوٗزمُت تہِ آسہِ، اگر نہٕ تۄہہِ کوٚرمُت تہِ آسہِ، وٕنکیٚنَس تہِ چھِ رۄپیَس 200، 500، 1000 کڑان، 10-20 نفر گژھن جمع، کران قربٲنی تہٕ پتہٕ بٲگراوان۔ نہ کہِ پتہٕ تُلان تہٕ بنٛد نِن تُجہِ کھیٚنہِ، نِن پتہٕ باقین جاین گژھن تُجہِ کھیٚنہِ، نہ، بلکہِ تِمن مستحقن واتناوان، یِمن مستحقن ضروٗرت چھِ۔ دوٚیِم، چیٖز فرماوان کہِ اگر قربٲنی انسان کران چھِ، یِم بلا مصیبت چھِ أکِس انسانس پٮ۪ٹھ یِن، شیطان تراوان مشکلات، گۄناہو سۭتۍ، گۄناہ سۭتۍ بلا مصیبتن منٛز گرفتار چھِ گژھان، یِم بلا و مصیبت چھِ دوٗر کران۔ مشکلات چھِ گرس منٛز گژھان حسدٕ سۭتۍ، نظرِ بد سۭتۍ، باقیو چیٖزو سۭتۍ، یِم مشکلات چھِ دوٗر گژھان، یِم بلا چھِ دوٗر گژھان۔ بس اتھ گژھِ توجہ دیُن، اتھ قربٲنی، یہِ قربٲنی گژھِ کرٕنۍ۔ مگر اکھ چیٖز، یِم وٕنکیٚنس مظلوٗم غزہ و فلسطین، أسۍ چھِنہٕ ہٮ۪کان تِہنٛدِ خٲطرٕ کِہیٖنۍ تہِ کٔرِتھ، کٕہٕنۍ چیٖز چھِنہٕ أسۍ ہٮ۪کان انجام دِتھ۔ مگر امت مسلمہ یُتھ نہٕ پگاہ یہِ وَنہِ کہِ مےٚ ٲس نہٕ کٕہٕنۍ تہِ ذمہ دٲری، نہ، بلکہِ آز چھِ امت مسلمس تِمن مسلمانن یِم پننِس پانس اسلٲمی مُلک چھِ ونان، یِم پننِس پانس اسلٲمی کنٹریز چھِ ونان، تِمن چھِ ذمہ دٲری آز یتھ دۄہس پٮ۪ٹھٕے قربٲنی کرن کم، مگر اتھ غزہ و فلسطینس واتناون امداد، یِمن کرن مدد، تاکہ ییٚمہِ ساتہٕ آز اسہِ پوٗرٕ دُنیاہس منٛز پتہ چھِ مسلمانن چھِ عیٖد، تاکہ اسہِ گژھِ نہٕ پگاہ غیر مسلم یہِ سوال کرُن، ژےٚ ییٚمہِ ساتہٕ عیٖد ٲسٕے، ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ کھیوٚوُتھ تَمہِ ساتہٕ پننِس پانس، کَٹھ مورُتھ، باقٕے چیٖز یِم کھیٚیِتھ پانس، اَمہِ منٛز تُلزِ ہا نٮ۪صفہٕ ہن، یہِ واتنٲیزِ ہا غزہ۔ یہِ چھِ پرٛٮ۪تھ أکِس اِنسانس کیٛاہ؟ اَسہِ ذِمہٕ دٲری، مگر اَسہِ تہِ چھِ ذِمہٕ دٲری۔ مےٚ چھُ بار بار کوٚرمُت، یَس اِنسانس ییٖژاہ تواناہ چھِ، تیوٗتاہ چھُ تٔمِس انجام دیُن۔ أسۍ کھٮ۪مو تُجہِ، أسۍ کھٮ۪مو باقٕے چیٖز، پتہٕ ییٚلہِ شرٛپہِ، پتہٕ اَنو اسرٲیلُک ڈِو تہٕ پٮ۪ٹھٕ چٮ۪مس۔ نہ۔ اَسہِ چھِ ذِمہٕ دٲری، أسۍ گژھو یِمن چیٖزن بایکاٹ کرٕنۍ، یِمن چیٖزن بالکل روک تھام کرُن۔ اِنسان وارٕ وارٕ ییٖتٮ۪ن چیٖزن یہِ روک تھام کرِ، یوٗتاہ نہ یوٗتاہ ہیٚکہِ پگاہ خۄدا صٲبس نِش جواب دِتھ کہِ مےٚ کوٚر ییٖتٮ۪ن چیٖزن کنٹرول۔ دس بہٕ دعا گژھو خۄدا صٲبس کُن۔ پروردگارا، قسم چھی أزکہِ دۄہُک، آز چھُ سُہ دۄہ یُس ژےٚ سانہِ خٲطرٕ عیٖد قرار دیُت۔ پروردگارا، قسم چھی عظمت امام زمان، عصمت امام زمان، پہلو شکستہ حضرت زہرا مرضیہ صلوات اللہ علیہا سُنٛد چھی قسم۔ پروردگارا، سٲنۍ مشکلات کر آسان، سٲنۍ حاجات کر روا۔ پروردگارا، امت مسلمہ یۄس پریشٲنی چھِ وٕنکٮ۪ن ہر وقتہٕ، ہر جا، ہر جا چھِ وٕنکٮ۪نس مشکلاتن منٛز گرفتار گٔمٕژ۔ پروردگارا، قسم چھی وجود مقدس نازنین حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ پروردگارا، ییٚتٮ۪ن تہِ مسلمان ظٲلمہٕ سٕنٛدِس چنگس منٛز، پروردگارا، تِمن کر آزٲدی عطا۔ پروردگارا، یِم تہِ مجاہدین اسلام دین خٲطرٕ لڑان چھِ، پروردگارا، تِمن کر فتح نصرت عطا۔ حاجت سٲنۍ کر روا، بیمارن بخش شفا، قرض دارن ہُنٛد قرض کر ادا۔ پروردگارا، یِمن اولاد چھِ، تِمن کر اولاد صالح عطا۔ یِمن اولاد چھِ عطا کٔرمٕتۍ، تِم رٔچھُکھ از ہر بلا۔ پروردگار، ییٚمہِ سال کِس کارس بارس کٔرزِ برکت، صاحب کارن کٔرزِ کارس برکت، صاحب تجارتن کٔرزِ تجارتس برکت۔ پروردگار، ناگہانی بلایو نِش دِ نجات، آسمانی زمینی بلایو نِش دِ نجات۔ پروردگار، قسم چھی محمد و آل محمد عظمتُک تہٕ عترتُک۔ پروردگار، یِمن روزگار چھِ، تِمن کر حلال روزگار عطا۔ یِمن روزگار چھُ عطا کوٚرمُت، تِمن کر وسعت رزق عطا۔ پروردگارا، سون امام کر سانہِ آز ظہور، أمۍ سٕنٛدِ دیٖدار سۭتۍ کر سانہِ گۄناہگار چشم پر نور۔ ربنا تقبل منا إنك أنت السميع العليم. بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. صدق الله العلي العظيم وصدق الله ورسوله النبي الكريم. سٲلِم چھِ